دوستو، جیٚمِس تان، یعنی وَندٕ اوس زبردست۔ شیٖن اوس تھسیو تھسیو پٮ۪وان، وَسان۔ کالُک بَتہٕ کھیوٚو، سیُن اوس رازما گۄگجہِ۔ اما نِندرِ کوٚر گیراو تہٕ مےٚ تہِ ووٚن دٮ۪دِ، "دٮ۪دی، دٔلیٖل وَنکھ نَے؟" دٮ۪د لٔج دٔلیٖل وَننہِ۔ دوٚپُن، "مےٚ ہا چھِ پننہِ دٮ۪دِ نِش دٔلیٖل بوٗزمٕژ۔ بوز دٔلیٖل تہٕ مگر معنی ژٲرۍزٮ۪س پانے۔" دٮ۪د گٔے دٔلیٖل وَنان تہٕ بہٕ گوس دٔلیٖل بوزان۔ دوٚپُن، اکھا اوس، اوس نہٕ کینٛہہ۔ أمسٕے ہا ٲسۍ گبر ترٛےٚ۔ مےٚ ہا چھُ یی بوٗزمُت۔ دوٚپُن، اکھا اوس، اوس نہٕ کینٛہہ، أمسٕے ہا ٲسۍ گبر ترٛےٚ، دۄن گاش، أکِس نہٕ کینٛہہ۔ ییٚمِس نہٕ گاش، تٔمی لٔبۍ آنہٕ ترٛےٚ۔ دوٚپُن، دۄن اوس نانُک، أکِس نہٕ کینٛہہ۔ یَتھ نہٕ نانُک، تٔتھۍ ہا ہیٚتِکھ مکان ترٛےٚ۔ دۄن اوس دروازٕ، أکِس نہٕ کینٛہہ۔ دوٚپُن، یَتھ نہٕ دروازٕ، تٔتھۍ منٛز وٕچھُکھ جانور ترٛےٚ۔ دۄن ٲسۍ بچہِ، أکِس نہٕ کینٛہہ۔ ییٚمِس نہٕ بچہِ، تٔمِس ہا ٲسۍ دوس ترٛےٚ۔ دۄن ٲس عقل، أکِس نہٕ کینٛہہ۔ ییٚمِس نہٕ عقل، تٔمی ہٲوِکھ ناگ ترٛےٚ۔ دۄن اوس آب، أکِس نہٕ کینٛہہ۔ دوٚپمَے، یَتھ نہٕ آب، تٔتھۍ منٛز وِرے بارٕنۍ ترٛےٚ، تٔتھۍ منٛز وِرے بارٕنۍ ترٛےٚ۔